گرسٕے منٛز دِمو بچن تازٕ تازٕ، جوٗسی، کریمی، چیٖزی تہٕ کرسپی سینڈوِچ بنٲیِتھ، تاکہِ بچن ہُنٛد صحت تہِ روزِ ٹھیٖک تہٕ بیٚیہِ یِم مزٕدار چیٖز کھٮ۪نہٕ سۭتۍ چھِ بچن ہُنٛد من تہِ خۄش روزان۔ آز کل چھِ ونٛدٕ چھُٹی، بچہٕ ہٮ۪کوکھ أسۍ گرسٕے منٛز پرٛٮ۪تھ کانٛہہ نعمت کھیٛانٲوِتھ تہٕ بازرٕکیو جنک فوڈو ہٕنٛدِ مُضِر اثرات نِش ہٮ۪کوکھ بچٲیِتھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پننِس حفظ امانس منٛز۔ یپٲرۍ کِنۍ لوگ مےٚ تایہِ منٛز آبہٕ گِلاس، ڈۄڈ گِلاس، تہٕ أتھۍ منٛز کوٚر مےٚ ایڈ یہِ کۄکر سیٖنہٕ۔ اَتھ ریسپی منٛز چھِ کۄکر سیٖنہٕ یِوان استعمال کرنہٕ، تہٕ اَتھ کۄکر سیٖنَس سۭتۍ کَرٕ بہٕ وۄنۍ ییٚتٮ۪تھ ایڈ رُہنہٕ پھٔلۍ زٕ ژور، تہٕ اَمہِ پَتہٕ اَکھ أدرَک ٹُکرٕ، تیز پَتہٕ اَکھ، تہٕ بیٚیہِ تھوڑا سا مرژٕ پوڈَر، تہٕ اَمہِ علاوٕ چھُ اَتھ منٛز گَنٛڈٕ اوٚڑ کَرُن نیُک نیُک کٔرِتھ تہِ استعمال۔ اَمہِ علاوٕ کَروس ٹیسٹ مُطٲبِق نوٗن تہِ ایڈ۔ یِم سٲری چیٖز ترٛاوو أتھۍ کۄکَر سیٖنَس أسۍ اَتھ آبَس منٛز، تہٕ اَمہِ پَتہٕ کَرون یہِ کۄکَر سیٖنہٕ بالکل اَصٕل پٲٹھۍ بویِل۔ ٹھانہٕ ہن دِتھ چھِ بویِل کَرُن تیٖتِس کالَس، ییٖتِس کالَس یہِ ہَنا نرمہِ۔ یہِ کۄکَر سیٖنہٕ گژھِ بالکل اَصٕل پٲٹھۍ نرم گژھُن، تہٕ تَمہِ پَتہٕ چھُ اَمہِ رَسہٕ منٛز یہِ تھوٚد تُلُن۔ اَتٮ۪ن یُس یَتھ کۄکرَس یہِ رَس قطرٕ ہن چھِ نیران، یہِ ہٮ۪کو أسۍ بیٚیہِ کُنہِ سِنِس منٛز تہِ استعمال کٔرِتھ، تہٕ ضایع چھُنہٕ یہِ کَرُن کینٛہہ۔ یَپٲرۍ کِنٮ۪تھ چھُو تُہۍ وٕچھان زِ کۄکَر سیٖنہٕ گوٚو اَصٕل پٲٹھۍ تیار، تہٕ وۄنۍ أنۍ مےٚ یِم پھوکھ، تہٕ پھوکھ سۭتۍ کَڑٕ بہٕ اَتھ کۄکَر سیٖنَس یِمَے لِشہِ۔ ییٚتٮ۪ن دِمہٕ بہٕ یوٗٹیوٗب چَنلہِ ہٕنٛدٮ۪ن وِورَن یہِ میسیج زِ یِم مےٚ تُہٕنٛدِ باپَتھ گِفٹ چھِ تھٲومٕتۍ، یعنی کہِ ٹاپ وِورَن ہٕنٛدِ باپَتھ، تَمِچ تہِ چھِ تیٲری سَپدان۔ اِنشاء اللہ الرحمن، 1 لَچھ سبسکرایبر گژھن کمپلیٖٹ، تہٕ تُہٕنٛدِ سپورٹ سۭتۍ مےٚ چھِ وۄمید تُہۍ ٲسِو میٛانہِ ویٖڈیو باقیَن سٲتھیَن سۭتۍ تہِ شیئر کران، تاکہِ بہٕ ہٮ۪کہٕ تۄہہِ جلدی یِم گِفٹ سوٗزِتھ۔ تۄہہِ وٕچھِو زِ یَتھ کۄکَر سیٖنَس کِتھ کٔنۍ کَجہِ مےٚ لِشہِ، تہٕ وۄنۍ ترٛوو مےٚ یَتھ باولہِ منٛز یہِ کۄکَر سیٖنہٕ۔ سۭتی کوٚر مےٚ اَتھ میونیٖز تہِ ایڈ، اَکھ ڈۄڈ چمچہٕ، تہٕ اَمہِ پَتہٕ کوٚرمَس یہِ گَنٛڈٕ تہِ ایڈ۔ گَنٛڈٕ اوس مےٚ نیُک نیُک کٔرِتھ تھوٚومُت، بیٚیہِ کوٚرمَس یہِ شِملہ مِرِچ تہِ ایڈ۔ اَتھ تہِ چھُ مےٚ واریاہ لۄکُٹ لۄکُٹ کوٚرمُت۔ ہوٚکھ پُدنہٕ کوٚر مےٚ اَتھ منٛز اَکھ چمچہٕ ایڈ۔ اَمہِ علاوٕ کوٚر مےٚ اَتھ ریڈ چِلی ساس تہٕ ٹمیٹو کیچپ تہِ اَتٮ۪تھ ایڈ، تہٕ اَمہِ پَتہٕ موزریلا چیٖز تہٕ بیٚیہِ تھوڑا سا نُنہٕ رَژھِ ہنا ٹیسٹ مُطٲبِق۔ تہٕ اَمہِ علاوٕ کٔرمَس سبٕز دانہِ وَل تہِ ایڈ تہٕ کوٚرُم یہِ سورُے مِکس۔ بالکل اَصٕل پٲٹھۍ چھُ یہِ مِکس کَرُن۔ گَرَس منٛز ییٚلہِ أسۍ سینڈوِچ چھِ بَناوان، یِم چھِ بازرٕکیو سینڈوِچو نِش واریاہ سَستہٕ تہٕ بیٚیہِ چھِ مَزٕدار بَنان تہٕ بیٚیہِ چھِ پیور تہِ بَنان۔ یَپٲرۍ کِنۍ چھِ مےٚ وۄنۍ برٛیڈ پیٖس تھٲیمٕتۍ تیار، تہٕ یِمَن برٛیڈ پیٖسَن چھِ مےٚ وۄنۍ بَٹَر لَگاوُن۔ برٛیڈ تہِ ہٮ۪کو أسۍ آرام سان گَرِ بَنٲیِتھ، تہٕ برٛیڈ ہِنٛز ریسپی تہِ کَرٕ بہٕ تۄہہِ سۭتۍ اِنشاء اللہ الرحمن شیئر، تاکہِ أسۍ ہٮ۪کو برٛیڈ تہِ گَرسٕے منٛز بَنٲیِتھ۔ تہٕ وٕنکٮ۪ن چھِ مےٚ بازرٕچی برٛیڈ کٔرمٕژ استعمال، تہٕ یہِ مِکسچَر ترٛوو مےٚ یِمَن برٛیڈ پیٖسَن منٛز، تہٕ گۄڈٕنٮ۪تھ مٔژھ مےٚ یِمَن بَٹَر، تہٕ پَتہٕ بوٚر مےٚ یِمَن یہِ مِکسچَر منٛز، تہٕ اَمہِ پَتہٕ کَرَکھ بہٕ یِم بنٛد یِتھَے کٔنٮ۪تھ، تہٕ اَمہِ پَتہٕ ترٛٲے مےٚ یِم سینڈوِچ میکرَس منٛز۔ وۄنۍ مَتھوکھ ییٚتٮ۪تھ بیٚیہِ تھَنہِ رَژھِ ہنا پٮ۪ٹھٕ، تاکہِ یِم سینڈوِچ بَنَن کرسپی۔ ییٚتٮ۪ن کَرٕ بہٕ پنٛنٮ۪ن سارنٕے وِورَن ہُنٛد تہہِ دِلہٕ شُکریہ ادا، یِم میٛانہِ ویٖڈیو چھِ لایک کَران تہٕ پنٛنٮ۪ن سٲتھیَن سۭتۍ چھِ شیئر کَران۔ جان جان کومٮ۪نٛٹ لیکھِتھ چھِ ذایقاز کشمیٖری کِچنَس لول بَران۔ اللہ تعالیٰ بٔرِن تۄہہِ سارنٕے لول۔ سینڈوِچ میکرَس کوٚر مےٚ ڈَکنہٕ بنٛد، تہٕ تُہۍ وٕچھتو سینڈوِچ کیٛاہ گٔے تیار۔ یِم سینڈوِچ چھِ بالکل دٔستی تیار گژھان، مِنَٹ 2 مِنَٹ چھِ یِمَن لَگان، تہٕ وٕچھتو تُہۍ یِم کِتھۍ کرسپی چھِ بَنان۔ اگر تۄہہِ زیادٕ کرسپی آسَن بَناوٕنۍ، تہٕ تُہۍ ہیٚکِو زیادٕ کرسپی تہِ بَنٲیِتھ، تہٕ اگر تۄہہِ ہَنا سافٹٕے آسَن بَناوٕنۍ، تہٕ تُہۍ ہیٚکِو سافٹٕے تہِ بَنٲیِتھ، یِتھۍ تۄہہِ بَچَن پَسنٛد یِن۔ وۄنۍ کَروکھ أسۍ یِم خوٗبصوٗرت پرٛزنٹیشن دِتھ یِم سینڈوِچ سٔرو، تہٕ گۄڈٕنٮ۪تھ کَرو یِم منٛزٕ کَٹ، تہٕ یِمَن بَناوو أسۍ زٕ زٕ پیٖس۔ یِم سینڈوِچ چھِ تیٖتیٛاہ مَزٕدار بَنان زِ بَچہِ چھِ وَنان، "اَسہِ دِیِو دۄہَس دۄیہِ دۄیہِ لَٹہِ بَنٲیِتھ۔" ماشاء اللہ، ماشاء اللہ۔ وٕچھتو تُہۍ، یِمَن کُن وٕچھتھٕے چھِ آبہٕ گٲلۍ یِوان۔ وۄنۍ کَرو أسۍ یِمَن ٹیسٹ۔ ٹمیٹو کیچپ گژھِ ضروٗری آسُن، تہٕ تیٚلہِ چھُ زیادَے مَزٕ یِوان۔ بسم اللہ کٔرِتھ کوٚر مےٚ وۄنۍ شروٗع، تہٕ بہٕ کَرٕ یِمَن گۄڈٕ پانَے ٹیسٹ۔ تۄہہِ تہِ آسن وٕنکٮ۪ن آبہٕ گٔلۍ یِوان۔ ماشاء اللہ، ماشاء اللہ۔ سینڈوِچ چھِ بَڑٕ سپیشل بَنٲومٕتۍ۔ تُہۍ ییٚلہِ بَنٲیِو تہٕ تُہۍ وٕچھِو پانَے یِمَن کیُتھ ٹیسٹ چھُ گژھان۔ تہٕ وۄنۍ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایک تہٕ پنٛنٮ۪ن سٲتھیَن سۭتۍ کٔرۍزیون شِیر۔ یِمو نہٕ وٕنیُک تام سٲنۍ یوٗٹیوٗب چَنَل چھِ سَبسکرایب کٔرمٕژ تہٕ تِم کٔرۍتَن یوٗٹیوٗب چَنَل سَبسکرایب، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیووَن ہٕنٛز نوٹِفِکیشَن آسہِ تۄہہِ تامَتھ بر وقت واتان۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تھٲیِو أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔